اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید ہے آپ خیریت سے ہوں گے، اچھے ہوں گے۔ Today I am going to teach you the topic, why do we respire? This is from the textbook of class 7th, subject science. یِتھ کٔنۍ تۄہہِ مےٚ راتھ ووٚن کہِ ریسپیریشن کیٛاہ گٔے، تہٕ ریسپیریشن چھُ یوٗنیورسل آکرنس، تہٕ اَمیُک مُدعا تہٕ مقصد چھُ یہِ کہِ یہِ چھُ سارنٕے آرگینزمن منٛز انرجی پرووایڈ کران سیٚلہِ ہٕنٛدِس أکِس تانس منٛز، تَتھ سیٚلہِ ہٕنٛدِس آرگنلی منٛز۔ That organelle is called mitochondria. تہٕ یِہوٚے مایٹوکانڈریا، یہِ کٲم انجام دِنہٕ کہِ وجہ سۭتۍ چھُ تَتھ power house of the cell یِوان وَننہٕ۔ یِتھ کٔنۍ تۄہہِ مےٚ راتھ ووٚن کہِ یہِ ہسا چھِ اکھ energy liberating, enzymatically controlled, multi-step catabolic process of stepwise breakdown of organic substances, particularly glucose, یعنی ہیگزوز شُگر، یا بہٕ وَنہٕ بیٚیہِ طریٖقہٕ، یہِ چھِ اکھ بایوکیمِکل پرٛاسیس یَتھ منٛز گلوکوز آکسِڈایز گژھان چھُ to release energy, carbon dioxide and water vapours. تہٕ أسۍ چھِ وٕچھان کہِ یہِ چھِ ہمیشہِ گژھان اِن لِوِنٛگ سیلٕز، کیٛازِ ییٚمہِ ساتہٕ أسۍ آرگینزم ریسپایر کران چھُ، گۄڈٕ چھُ بریٖدِنٛگ کران، بریٖدِنٛگ تام ییٚلہِ لنٛگسن اَیر ووت، یہِ أسۍ وَنو بریٖدِنٛگ دوران چھِ أسۍ، we take in air یا we breathe in air، تہٕ یہِ اَیر چھُ آسان رِچ اِن آکسیجن، یُس اَسہِ اَندر گژھان چھُ بٕلڈَس منٛز، اور برٛیٖد آوُٹ چھِ أسۍ کران کاربن ڈاے آکسایڈ، یُس أسۍ برٛیٖد آوُٹ اَیر کران چھِ، that air is rich in carbon dioxide. تہٕ یُس زَن یہِ برٛیٖد اِن اَیر أسۍ کران چھِ، آکسیجن کران چھُ ٹرانسپورٹ گژھان سارنٕے جسمہٕ کٮ۪ن پرٛٮ۪تھ کُنہِ انٛگس تام، پرٛٮ۪تھ کُنہِ سیٚلہِ تام۔ تہٕ اَمہِ پتہٕ چھُ یعنی أسۍ سارنٕے تانن تام واتان اور أسۍ وَنو کہِ الٹِمیٹلی چھُ یہِ واتان پرٛٮ۪تھ کُنہِ سیٚلہِ تام۔ تہٕ یِہوٚے اِنہیلڈ آکسیجن یُس زَن چھُ، یہِ ووٚن تۄہہِ مےٚ گۄڈٕ کہِ یِہوٚے چھُ ہیلپ کران اَسہِ in breakdown of, in oxidizing the food, in breakdown of food. تہٕ اَتھ برٛیک ڈاوُن آف فُڈَس، أسۍ وَنو یۄس یہِ پرٛاسیس چھِ گژھان، یُس زَن یہِ breakdown of food in the cell with the release of energy is called cellular respiration یا سِمپلی ریسپیریشن۔ تہٕ اَتھ چھُ ناوٕے سیلولر، سیلولر میٖنٕز سیل۔ یہِ چھُ گژھان in cells of all organisms۔ مےٚ ووٚن تۄہہِ گۄڈَے، یہِ چھُ اکھ یوٗنیورسل آکرنس۔ تہٕ ییٚلہِ یہِ برٛیک ڈاوُن آف فُڈ یعنی گلوکوز گژھِ with the use of oxygen, we call it aerobic respiration. اور ییٚلہِ یہِ without the use of oxygen یعنی اِن ایبسینس آف آکسیجن گژھِ، that is called anaerobic respiration. گوٚو أسۍ وَنو کہِ گلوکوزَس تۄہہِ مےٚ اَمہِ برونٛٹھ تہِ فارمولا یُس تۄہہِ بچپن پٮ۪ٹھ آسہِ پوٚرمُت، تَتھ چھُ C6H12O6، that is one molecule of glucose. It requires six molecules of oxygen, six times O2, and gives carbon dioxide, شےٚ molecules of carbon dioxide, six molecules of water and plus energy. اور that energy is in the form of ATP, adenosine triphosphate. گوٚو أسۍ وَنو کہِ یُس زَن گلوکوز چھُ، یہِ ہسا چھُ with the use of oxygen release carbon dioxide, water and energy. تہٕ اَمہِ علاوٕ چھِ أسۍ وٕچھان کہِ کینٛہہ آرگینزمٕز چھِ تِم، یِتھ کٔنۍ أسۍ ییٖسٹ وَنان چھِ، ییٚمہِ سۭتۍ أسۍ، ییٚمہِ ساتہٕ أسۍ کاندٕر وانَس پٮ۪ٹھ وٕچھان چھِ تہٕ خمیٖر بَنیمٕژ، تِم چھِ ہٮ۪کان سٔروایِو کٔرِتھ اِن ایبسینس آف آکسیجن۔ اور تِمن آرگینزمن چھِ وَنان اینیروبس، تہٕ یۄس ریسپیریشن تِم کرن تَتھ چھِ وَنان اینیروبِک ریسپیریشن۔ اور تِم چھِ تَمی اینیروبِک ریسپیریشن سۭتی پَنُن انرجی حٲصِل کران۔ تہٕ اَتھ اینیروبِک ریسپیریشنس دوران کیٛاہ چھُ گژھان؟ یِمن منٛز تہِ چھُ آسان گلوکوز، یُس یِمن کھٮ۪ن آسان چھُ نیوٗمُت، سُہ تہِ چھُ آسان گلوکوز۔ سُہ چھُ برٛیک ڈاوُن گژھان، مگر سُہ چھُنہٕ directly into what we call energy یا کاربن ڈاے آکسایڈ واٹر، بلکہِ چھُ گژھان سُہ convert into alcohol and carbon dioxide, plus نیران تَمہِ منٛز انرجی۔ تہٕ أسۍ وٕچھو کہِ یُس زَن ییٖسٹ چھِ، یہِ کیٛاہ چھِ؟ یہِ چھِ اکھ سِنگل سیلڈ آرگینزم اکھ، تہٕ یِم چھِ ریسپایر کران، یہِ ییٖسٹ چھِ ریسپایر کران اینیروبِکلی۔ We call them anaerobes and they respire anaerobically. تہٕ اَتھ دوران چھُ الکوہل بَنان، یَتھ أسۍ شراب وَنان چھِ۔ تہٕ یِہوٚے وجہ چھُ کہِ یِم ییٖسٹ یِوان استعمال کرنہٕ in the production of, یا أسۍ وَنو، they are used to make wine and beer. تہٕ یِم زَن اَمہِ علاوٕ چھُ سانہِ مسل، ییٚمہِ ساتہٕ یہِ بَناوان چھِ، گوٚو اگر أسۍ یہِ کمرشل بُنیادَس پٮ۪ٹھ بیٖر اینڈ واین یعنی الکوہل تیار کران چھِ، تَمہِ خٲطرٕ چھُ اَسہِ ییٖسٹ ضوٚرَتھ۔ اَمہِ پَتہٕ چھُ پٮ۪وان آرگینِک میٹر اَنُن۔ آرگینِک میٹر چھُ پٮ۪وان کُنہِ ساتہٕ بنٛد کمرَس منٛز کَرُن، یعنی یُس زَن اَیر ٹایٹ کمرٕ آسہِ، یَتھ منٛز نہٕ آکسیجنٕچ کٔمی آسہِ، اور اَتھ پٮ۪ٹھ چھِ یِوان یِم گرو کرناونہٕ۔ یِم چھِ اَمہِ پٮ۪ٹھ فوڈ کران حٲصِل، اور after getting the food they convert this organic matter into beer and wine, and that we call alcohol. گوٚو أسۍ وَنو یِم بیٛاکھ اَکھ طریٖقہٕ چھُ، یُس زَن چھُ سانٮ۪ن مسل سیلَن منٛز، جو پٹھے ہوتے ہیں، مسل سیلز یِم زَن چھِ آسان، تِم تہِ چھِ کُنہِ کُنہِ ساتہٕ ریسپایر کران اینیروبِکلی۔ تِم تہِ ہیٚکن کٔرِتھ۔ ییٚمہِ ساتہٕ تِمن مجبوٗری پٮ۪وان چھِ، تَمہِ ساتہٕ تِم ریسپایر کران اینیروبِکلی، مگر but for a short time، کم وقتہٕ خٲطرٕ۔ أسۍ وَنو کہِ کَمہِ ساتہٕ، ییٚمہِ ساتہٕ سٲنِس جسمَس منٛز ڈِفشنسی آف آکسیجن گژھان چھِ، سۄ کَمہِ ساتہٕ چھِ گژھان؟ نارملی چھِ أسۍ برٛیٖتھ کران 16 times in a minute, but ییٚمہِ ساتہٕ أسۍ ہیوی ایٚگزرسایز کران چھِ یا فاسٹ رننگ کرو یا أسۍ چھِ ہیوی ویٹ لفٹنگ کران یا بدل کانٛہہ ایٚکٹِوِٹی کرو یۄس زَن مطلب فاسٹ آسہِ، تہٕ سٲنِس جسمَس چھِ زیادٕ زیادٕ ایٚنرجی لگان اَمہِ ساتہٕ۔ ییٚمہِ ساتہٕ ایٚنرجی لگہِ زیادٕ، ایٚنرجی نیرِ تیٚلے ییٚلہِ آکسیجن سپلاے آسہِ۔ یوٗجولی چھِ أسۍ آکسیجن گژھان نارملی جسمَس منٛز، ییٚلہِ آکسیجن گوٚو زیادٕ، آکسیجن چھُ زیادٕ ضوٚرَتھ، تیٚلہِ نیرِ ایٚنرجی زیادٕ۔ ییٚلہِ ایٚنرجی درٛاے زیادٕ، تیٚلی گژھِ اَسہِ سٲنۍ ایٚکٹِوِٹی۔ تیٚلہِ کیٛاہ چھُ گژھان؟ آکسیجن چھُنہٕ ہٮ۪کان سون جسم زیادٕ نِتھ کِہیٖنۍ، کٲم پیٚیہِ زیادٕ، آکسیجن چھُنہٕ زیادٕ نیران اَژان اَندَر کِہیٖنۍ۔ یہِ اَژِ تیُتُے، ہارڈلی ہیٚکہِ یہِ، اگر أسۍ 16 لَٹہِ نِوان چھِ نارملَس منٛز، یہِ اَژِ 28 لَٹہِ، لیکِن ضوٚرَتھ چھُ پٮ۪وان 40 لَٹہِ۔ 40 لَٹہِ چھُنہٕ ہٮ۪کان یہِ أکِس مِنٹَس منٛز دٲخٕل گٔژھِتھ کینٛہہ۔ یِم زَن سانہِ مسل سیلٕز چھِ آسان، تِمَن چھُنہٕ آکسیجن واتان کِہیٖنۍ تہِ، تِم ہیٚکن یہِ پَنٕنۍ ایٚنرجی ہٕنٛز ڈِمانڈ پوٗرٕ کٔرِتھ، یۄس یِمَن کامہِ دوران ضوٚرَتھ پٮ۪وان چھِ۔ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ ییٚمہِ ساتہٕ یہِ گلوکوز سانٮ۪ن مسل سیلن منٛز آسان چھُ، in absence of oxygen, it gets converted into lactic acid plus energy. تہٕ ییٚلہِ یہِ لیکٹِک ایسڈ چھُ گوٚو، ایٚنرجی لٔج اَسہِ ضوٚرَتھ ڈیوٗرِنٛگ the heavy exercise, یۄس اَسہِ ہیوی ایٚگزرسایزِ دوران لٔج، لیکِن یُس یہِ لیکٹِک ایسڈ، یہِ چھُ گژھان سٲنِس جسمَس منٛز ایکیومُلیٹ، یہِ چھُ جمع گژھان، اور اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ سانٮ۪ن مسلن منٛز چھِ گژھان، مسل سیلن منٛز چھِ گژھان مسل کرٛیمپس، یَتھ أسۍ رادر وَنو کہِ مسل فٹیوٗگ چھُ گژھان، یعنی یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ ماز پھُٹُن۔ تہٕ یِم زَن یِم مسل کرٛیمپس گژھان چھِ، یہِ چھُ تیٚلے گژھان ییٚمہِ ساتہٕ سٲنۍ مسلز ریسپایر کرن اینیروبِکلی۔ تہٕ یہِ partial break down of glucose, یُس زَن یہِ partial break down of glucose, یہِ چھُ پروڈیوس کران lactic acid and this causes muscular cramps. اَمہِ پَتہٕ کیٛاہ چھُ اَسہِ گژھان؟ یِم مسکیولر کرٛیمپو نِش نجات نِنہٕ خٲطرٕ، یِم مطلب دوٗر کرنہٕ خٲطرٕ، اَمہِ نِش ٹھیٖک گژھنہٕ خٲطرٕ چھُ اَسہِ ضروٗری کہِ اَسہِ پَزِ ہاٹ واٹر باتھ کَرُن یا پَزِ اَسہِ مساج کَرُن پنٛنِس یِمَن مسلن، یَپٲرۍ یَپٲرۍ یہِ مسکیولر کرٛیمپس گٔمٕتۍ آسن، یَتھ مسل فیٹیوٗ گوٚمُت آسہِ۔ ہاٹ واٹر باتھ یا مساج یُس زَن چھُ، یِم چھِ کران زیادٕ زیادٕ اِمپروٗ، یِم چھِ سٔرکُلیٹ کران زیادٕ زیادٕ بٕلڈَس، یعنی بٕلڈ سٔرکُلیشن بڑاوان۔ ییٚلہِ سُہ بٕلڈ سٔرکُلیٹ بڑیو مسل سیلن منٛز، تہٕ سپلاے آف آکسیجن چھُ مسل سیلن تام اِنکریٖز گژھان۔ تہٕ increase in the supply of oxygen results in complete break down of lactic acid. أسۍ وَنو کہِ اَمہِ سۭتۍ چھُ break down of lactic acid گژھان into carbon dioxide and water. ییٚمہِ ساتہٕ اَسہِ مساج کوٚر، آکسیجن سپلاے گٔے بیٚیہِ برابر، یُس یہِ لیکٹِک ایسڈ ایکیومُلیٹ آسان چھُ گوٚمُت، اَمہِ منٛز چھُ نیران کاربن ڈاے آکسایڈ اینڈ واٹر، اور اَسہِ چھُ ریلیف میلان۔ سُہ کاربن ڈاے آکسایڈ اینڈ واٹر چھُ نیران ایز باے پروڈکٹ نٮ۪بر۔ چھُو تۄہہِ پَیی، دۄشوٕے چیٖز نیران as by product through during the process of respiration، اور اَسہِ چھُ نجات میلان، أسۍ چھِ ٹھیٖک گژھان اَمہِ سۭتۍ، یُس مسل فیٹیوٗگ یا مسکیولر کرٛیمپس گٔمٕتۍ آسان چھِ۔ یہِ گوٚو کہِ أسۍ کیٛازِ چھِ ریسپایر کران۔